بے حد حمد و ثنا رب ذوالجلالس کُن، ییٚمۍ أسۍ با ایمان بنٲے۔ لچھ بٔدۍ عبد بٔدۍ کرول بہٕ درود و سلام بر ذات خیر الانام حضرت رسول اکرم صلی اللہ علیہ وسلمن ہٕنٛدِس مبارک مقدس مطہر ذات اقدسس پٮ۪ٹھ۔ اللہ تعالیٰ چھُ سورہ مومنونس منٛز کینٛژن لُکن ہٕنٛز کامیٲبی ہٕنٛز گارنٹی دِوان۔ قد افلح المؤمنون۔ قرآن پاکس منٛز یہِ لفظ قد چھُ گژھان استعمال، امیُک مطلب گوٚو موسٹ۔ یعنی یِتھ کٲٹھۍ أسۍ ونان چھِ، اکھ گوٚو بیوٹِفُل، پتہٕ چھِس أسۍ لفظ لگاوان موسٹ بیوٹِفُل۔ کُنہِ ساتہٕ چھِ أسۍ ونان اِمپاٹنٹ، منٛزٕ چھِ أسۍ لگاوان موسٹ اِمپاٹنٹ یا VIP۔ ییٚلہِ قد چھُ قرآن پاکس منٛز استعمال گژھان، یہِ تہِ چھُ گژھان موسٹ خٲطرٕ، یعنی واریاہ کامیٲبی تہٕ فُل کامیاب۔ قد افلح المؤمنون۔ اللہ تعالیٰ فرماوان، ضروٗر بہِ ضروٗر، تحقیٖقاً گٔے تِم مومن کامیاب۔ کٕم؟ الذین هم فی صلاتهم خاشعون، یِمو پننٮ۪ن نٮ۪مازن منٛز خشوع خضوع تھوو۔ خشوع خضوع کیٛاہ گوٚو؟ نٮ۪مازِ منٛز نہ چھُ دٔچھُن وٕچھان، نہ چھُ کھووُر وٕچھان، نہ چھِ تِتھ کٲٹھۍ نٮ۪ماز پران، لاگن ٹوٗپۍ سنبھالٕنۍ، دٲر سنبھالٕنۍ، یِنہٕ وٲلِس باسہِ یہِ چھُنہٕ نٮ۪ماز پران۔ خشوع خضوع گوٚو، یہِ گژھِ دٔچھُن کھووُر وٕچھنہٕ نِش پاک روزُن، مکمل دِل و دٮ۪ماغ گژھِ کتہِ روزُن؟ نٮ۪مازِ پٮ۪ٹھ۔ اللہ تعالیٰ فرماوان، یِم مومن چھِ کامیاب۔ پتہٕ چھُ رب فرماوان بیٚیِس تذکر، والذین هم عن اللغو معرضون۔ کامیاب چھِ تِم مومن، یِم فضوٗل کتھو نِش بچان آسن، فضوٗل کلام آسن نہٕ کران۔ والذین هم للزکاة فاعلون۔ کامیاب چھِ تِم مومن، یِمو پننِس مالس کوٚر زکوٰۃ ادا۔ پتہٕ چھُ اللہ تعالیٰ بیٚیہِ کامیٲبی ہُنٛد تذکر کران۔ اصل نُکتہٕ چھُ مےٚ سُہ وَنُن۔ سورہ مومنس منٛز چھُ اللہ تعالیٰ، یِم چھِ ٲٹھ طبقہٕ یِہنٛدِ کامیٲبی ہُنٛد اللہ تعالیٰ چھُ تذکر کران۔ اکھ طبقہٕ فرمووُن، والذین هم لفروجهم حافظون۔ اکھ طبقہٕ حض گژھِ کامیاب، تِم چھِ پننٮ۪ن شرمگاہن حفاظت کران۔ کیٛاہ چھِ کران؟ حفاظت۔ یعنی بدکٲری منٛز چھِنہٕ تِم مبتلا روزان۔ ضروٗری کتھا، شرمگاہن گژھِ حفاظت تمہِ ساتہٕ، ییٚمہِ ساتہٕ حلال چہِ وتہٕ آسن یلہٕ، حرام چہِ وتہٕ گژھن بنٛد۔ اگر حلال چہِ وتہٕ گٔے بنٛد، حرام گژھِ پانے یلہٕ، لُکھ گژھن بدکٲری منٛز مبتلا۔ حلالٕچ وتھ گٔے نکاح، حرامٕچ وتھ گٔے نکاح ہٹکِتھ۔ ییٚمہِ ساتہٕ أسۍ نکاح خطبہٕ چھِ دِوان، نکاح خطبس منٛز چھُ مولوی صٲب پران ترٛےٚ آیتہٕ۔ تِم آسن تۄہہِ اکثر نکاح مجلسن منٛز بوزمٕژ۔ تِم چھِ آسان آز نکاح کاکدن تہِ لیکھِتھ۔ اور سُنت چھِ تِم آیت مبارکہ ترٛےٚ اَمہِ ساتہٕ تلاوت، یِم اوس پانہٕ کران رسول اکرم صلی اللہ علیہ وسلم۔ اکھ آیت مبارکہ چھُ، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا۔ یہِ گٔے اکھ آیت۔ بیٛاکھ آیت چھِ نکاح وِزِ پران مولوی صٲب، یا ایھا الذین آمنوا اتقوا الله حق تقاته ولا تموتن الا وانتم مسلمون۔ بیٛاکھ آیت چھِ یِوان پرنہٕ، یا ایھا الذین آمنوا اتقوا الله وقولوا قولا سدیدا۔ يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما۔ وٕنکیٚس چھُنہٕ مےٚ یِمن آیتن ترٛٮ۪ن ہُنٛد ترجمہٕ بیان کرُن۔ البتہ یِمن آیتن ترٛٮ۪نوٕنی منٛز رسول اکرم صلی اللہ علیہ وسلم کیازِ ٲسۍ نکاح وِزِ یِم آیتہٕ ترٛےٚ تلاوت کران؟ اور اسہِ تہِ چھُ حکم۔ یِمن ترٛٮ۪نوٕنی آیتن منٛز ییٚلہِ تُہۍ غور و فکر کٔرِو نا، یِمن ترٛٮ۪نوٕنی آیتن منٛز چھُ اکھ لفظ مشترک۔ کیٛاہ؟ گۄڈٕنِچ آیت ییٚلہِ تُہۍ پٔرِو، یا ایھا الذین آمنوا اتقوا اللہ، تتھ منٛز تہِ چھُ لفظ تقویٰ۔ دوٚیمہِ آیتہِ منٛز تہِ چھُ لفظ تقویٰ، ترٛیٚیمہِ منٛز تہِ چھُ تقویٰ۔ اتقوا اللہ، اتقوا اللہ، اتقوا اللہ چھُ ترٛٮ۪نوٕنی منٛز۔ یعنی اللہ سے ڈرو، اللہ سے ڈرو، اللہ سے ڈرو۔ یہِ کیازِ اوس رسول اکرم صلی اللہ علیہ وسلم یہِ آیتِ مبارکہ بیان کران؟ اصل منٛز چھُ نکاح عبادت۔ کیٛاہ چھِ؟ اکھ گوٚو ضروٗرت چھِ یی، عبادت چھِ ضروٗرتس سۭتۍ سۭتۍ۔ بعض لُکن چھُ باسان یہِ چھُ بس نفسٲنی خواہشات خٲطرٕ، حالانکہ یہِ چھِ عبادت۔ اور اتھ عبادتس منٛز یُس یہِ بٲژن دۄن رشتہٕ چھُ عبادتُک، نبی اکرم صلی اللہ علیہ وسلم ٲسۍ یِم ترٛےٚ آیتہٕ امہِ موٗجوٗب اتھ منٛز تذکر کران، تلاوت کران، یِمن منٛز چھُ تقویٰ، یعنی خاندرن پٮ۪ٹھ کھوٗژزیو رۄبِ ذوالجلالس۔ نکاح برونٛٹھ کھوٗژزیو، نکاحس پٮ۪ٹھ کھوٗژزیو، نکاح پتہٕ یۄس زندگی گُزٲرِو تتھ منٛز کھوٗژزیو۔ نکاح چھِ عبادت۔ یِم باقٕے ادیان مذہب چھِ، ادیان باطلہ، باطل مذہبس منٛز چھُ اکھ مذہب، سُہ گوٚو عیسٲئی مذہب۔ عیسیٰ علیہ الصلوۃ والسلام چھُ برحق نبی، یۄس تِمن پٮ۪ٹھ کِتاب آیہِ، انجیل، سۄ تہِ چھِ برحق کِتاب۔ مگر یُس وٕنکیٚس پریزنٹس منٛز عیسٲئی مذہب چھُ، سُہ چھُ باطل۔ کیٛاہ چھُ؟ کیٛازِ ییٚلہِ یہِ دیٖن آو، أمۍ کٔرۍ باقٕے سٲری دیٖن کیٛاہ؟ منسوخ۔ عیسٲئی مذہبس منٛز ٲسۍ لُکو سمجھمُت اکھ تصور۔ تِم ٲسۍ دپان، اگر کٲنٛسہِ اللہ تعالیٰ ہس قریب چھُ گژھُن، اللہ تعالیٰ ہس نزدیٖک نیک چھُ بنُن، یعنی ولی خدا، تٔمِس ہسا چھُ أکِس کتھِ پٮ۪ٹھ عمل کرٕنۍ۔ کیٛاہ چھِس کرٕنۍ؟ کتھ کتھِ پٮ۪ٹھ؟ تِم ٲسۍ دپان، تٔمِس چھُ گرٕ بار ترٲیِتھ گۄپھ رٹٕنۍ، خانقاہ رٹُن۔ کیٛاہ رٹُن؟ تٔمِس چھُ نکاح کرُن، بلکہِ تِم ٲسۍ دپان، اگر کانٛہہ انسان نکاح کرِ، یہِ چھُ شیطٲنی خباثت۔ کیٛاہ چھِ؟ تِہُنٛد غرض اوس، یُس انسان نکاح کرِ، تٔمِس میلہِ نہٕ خۄدا کینٛہہ۔ تِم ٲسۍ دپان، ہے، تٔمِس گژھِ گرٕ واجنہِ ہُنٛد محبت، پتہٕ زٮ۪ن شُرۍ، تٔمِس گژھِ یِہُنٛد محبت، أمِس نہ سا میلہِ خۄدا۔ وۄنۍ ٲسۍ تِمن منٛز کینٛہہ مرد، تِم پادٕرۍ، رٲہب، تِمن چھِ ونان مونک۔ تِم ٲسۍ نہٕ نکاح کران، تِم کیٛاہ ٲسۍ کران؟ گرٕ بار ترٛاوان، کورٮ۪ن کُن نہٕ وٕچھان کینٛہہ، گژھان کٕمن منٛز؟ خانقاہن منٛز۔ اور تِمن منٛز آسہٕ کینٛہہ مستوٗرات تہِ آسان، زنہِ۔ تِم آسہٕ دپان، أسۍ تہِ کرو نہٕ نکاح، کیازِ اگر اسہِ تہِ نکاح کوٚر، اسہِ گژھِ خاندار سُنٛد محبت، پتہٕ یی نہٕ سانٮ۪ن دِلن منٛز خۄدا۔ تِمن چھُ ونان نن۔ کیٛاہ چھِکھ ونان؟ نن۔ عیسٲئی مذہبس منٛز مردن تِہنٛدٮ۪ن، یِم نہٕ یہِ نکاح ٲسۍ کران، تِمن ٲسۍ ونان مونک، کورٮ۪ن کیٛاہ ٲسۍ ونان؟ نن۔ یِم کیٛاہ ٲسۍ کران کٲم؟ یِم ٲسۍ گژھان اتھ خانقاہس منٛز تہٕ لاگان تٔتی عبادت کرٕنۍ۔ پتہٕ ییٚلہِ یِم تور ٲسۍ واتان، ہسا شیطان ما بیٚیہِ پتھر؟ گۄڈٕنیتھ کوٚرُکھ شیطانن اکھ حملہٕ، ژھٕننٲیِن نکاحس کیٛاہ کرنٲیِتھ؟ انکار۔ ییٚلہِ انکار کوٚرُکھ، حالانکہ قرآن پاکس منٛز چھُ اللہ تعالیٰ فرماوان، وَلَقَدْ أَرْسَلْنَا رُسُلًا مِّن قَبْلِكَ وَجَعَلْنَا لَهُمْ أَزْوَاجًا وَذُرِّيَّةً۔ اللہ تعالیٰ چھُ فرماوان، یِم تہِ مےٚ پتھ کُن از تام انبیاء علیہم الصلوۃ والسلام سوٗزۍ نا، وَلَقَدْ أَرْسَلْنَا رُسُلًا مِّن قَبْلِكَ وَجَعَلْنَا لَهُمْ أَزْوَاجًا، تِمو تمامو کٔرۍ نکاح۔ کیٛاہ کٔرِکھ؟ تِمن آسہٕ گرٕ واجنہِ، وَذُرِّيَّةً، بیٚیہِ ٲسِکھ اولاد، بیٚیہِ کیٛاہ ٲسِکھ؟ الا ماشاء اللہ، اِکا دُکا کانٛہہ نبی، مطلب عیسیٰ علیہ السلام یا بیٚیہِ کانٛہہ نبی، اِکا دُکا چھُ نبی جورا تِم یِوان۔ مگر اکثریتو نبیو کٔرۍ نکاح، اولاد تہٕ گرٕ واجنہِ تہٕ آسکھ۔ بلکہِ اڑٮ۪ن نبیَن ہُنٛد تذکرٕ مےٚ چھُنہٕ وَنُن کینٛہہ، تِمو کٔرۍ ہتھ ہتھ نکاح۔ توٚتام اوس جٲیز تہٕ یتھ اسلامس منٛز چھُ الگ قانوٗن۔ خیر، تِمن ٲسۍ الگ ہتھ نکاح تہٕ سلیمان علیہ الصلوۃ والسلام سُنٛد تذکرٕ وغیرہ ییٚلہِ تُہۍ پٔرِو۔ یہِ اوس اسلام، نکاح چھُ کرُن۔ یِم کیٛاہ ٲسۍ ونان عیٖسٲیی مذہب؟ ہے، خۄدا میلہِ نہٕ تٔمِس کینٛہہ یُس نکاح کرِ۔ وۄنۍ رٔٹۍ یِمو خانقاہ، مردو تِہنٛدیو، یِمن ونان مونک پادریو، بیٚیہِ یِم زنہِ آسہٕ نن، لاگان ٲسۍ یِم خانقاہس منٛز عبادت کرٕنۍ۔ شیطانن کوٚرُکھ حملہٕ، دوٚپنکھ، "آ، زنیو ییٚلہِ الگ خانقاہ روٚٹ، مردو روٚٹ الگ خانقاہ، اگر تُہۍ عبادت کٔرِو، شیطانس چھُ کمبر پھٕٹراوُن، یہِ کُس چھُکھ ترٛاوان وسوس؟ شیطانٕے۔" دوٚپنکھ، "تٔمِس پھٕٹہِ نہٕ یِتھ کٲٹھۍ۔ خۄدایس قریٖب اگر تۄہہِ گژھُن چھُو، تۄہہِ چھُو غوطہٕ اکھ لگاوُن، پوٗرٕ اتھ منٛز وسُن۔" کِتھ کٲٹھۍ؟ دوٚپنکھ، ییٚلہِ تُہۍ دوٗر دوٗر روٗزِو، شیطانس کتہِ پھٕٹہِ کمبر؟ تُہۍ روٗزِو أکسٕے خانقاہس منٛز۔ کتھ منٛز؟ مرد تہِ تہٕ زنہِ تہِ۔ پتہٕ ییٚلہِ تُہۍ أکِس اکھ بُتھ وٕچھِو، أکِس اکھ جسم وٕچھِو، تۄہہِ اُبرِ شہوت۔ کیٛاہ اُبرِ؟ پتہٕ ییٚلہِ تۄہہِ سۄ شہوت اُبرِتھ تہٕ کنٹرول کٔرِو، شیطانس پھٕٹہِ کمبر۔ کیٛاہ پھٕٹٮ۪س؟ سیٚدِو سۄ أکسٕے خانقاہس منٛز، أنِن أکسٕے خانقاہس منٛز، مونک تہِ تہٕ نن تہِ، پادٕرۍ تہِ تہٕ یِم خاتوٗن تہِ۔ وۄنۍ ییٚلہِ أکسٕے خانقاہس منٛز، یِمو ترٛٲو منٛزٕ کَنۍ ترٛپال۔ کیٛاہ ترٛٲوٕکھ؟ یِہوٚے دیوار بٔنٛدیا۔ ہُمو لٲج ہُمہِ اَندٕ عبادت، یِمو ییٚمہِ۔ شیطان دوٚپُکھ، ہتا، خانقاہ چھُ اَکُے، مگر شیطانس کتہِ پھٕٹہِ یِتھ کٲٹھۍ کمبر تہٕ نفس؟ یہِ کتہِ گوٚو کمال؟ کمال چھُ یہِ، تُہۍ بِہِو لرِ لوٚر۔ کیٛاہ بِہِو؟ پتہٕ دِیِو ہٲیِتھ شیطانس، وٕچھ سا، تیٚلہِ تہِ کٔر نہٕ اَسہِ غلطی۔ تیوٗت گوٚو یِمن شیطان سوار، لُکھ کیٛاہ چھِ نٮ۪برٕ سمجھان؟ خانقاہن منٛز چھُ اَسہِ زبردست مرد تہٕ زنہِ، یِمو نکاحس کوٚر انکار، تِمن چھُ صرف کُس رٹُن؟ خۄدا۔ شیطانن سٲ یِم خانقاہن منٛز أنٛدرٕ کَنۍ أکسٕے چارپایہِ پٮ۪ٹھ، مرد تہِ تہٕ یِم گٔے بدکٲری منٛز مبتلا۔ کٕمن منٛز؟ خانقاہن منٛز۔ یعنی یِم عیٖسٲے خانقاہ ٲسۍ۔ نٮ۪برٕ اوس یِمن باسان، اتہِ چھِ یِم زبردست۔ تِم ٲسۍ ریسپیکٹ تِمن کران، یِم نہٕ نکاح ٲسۍ کران۔ تِم ٲسۍ دپان، یِم چھِ درٛٲمٕتۍ خۄدا رٹنہِ۔ نیٚبٕرۍ اوس آسان تتہِ لیکھِتھ اللہ اللہ، أنٛدرٕ اوس آسان لیکھِتھ کالی بلا، کالی بلا۔ یعنی أنٛدرٕ اوس شیطان تہٕ منٛدچھان۔ ییٚلہِ تشریف رسول اکرم صلی اللہ علیہ وسلم فرمووُکھ صحابہ، لا رہبانیت فی الاسلام۔ فرمووُکھ، یہِ گٔے رہبانیت۔ یہِ کیٛاہ گٔے؟ رہبانیت۔ یُس نکاحس انکار کرِ، پتہٕ دپہِ، مےٚ چھُ رٹُن خۄدا، الگ تھلگ گۄپھِ منٛز گژھِ، یہِ گٔے رہبانیت۔ یہِ چھُنہٕ اسلام۔ تیٚلہِ کیٛاہ حض اسلام؟ فرمووُکھ، النکاح من سنتی، نکاح چھُ میون سُنت، نکاح چھُ میون۔ فمن رغب عن سنتی فلیس منی۔ ییٚمۍ انکار کوٚر، دوٚپُن، ہے، نکاح چھُنہٕ ضروٗری، ییٚمۍ انکار کوٚر، فرمووُکھ، فلیس منی، سُہ چھُنہٕ اَسہِ منٛز۔ وجہ چھُ یہِ، انسانس منٛز چھُ اللہ تعالیٰ ہن تھوٚومُت نفسٲنی خواہشات، چھےٚ پرٛٮ۪تھ کٲنٛسہِ۔ اگر نہٕ یِم خواہشات نکاحس پٮ۪ٹھ، حلال طریٖقس پٮ۪ٹھ پوٗرٕ گٔے کینٛہہ، حرامٕکۍ دروازٕ گژھن یَلہٕ۔ یعنی یوٗتاہ نکاح بنٛد گژھِ، بدکٲری گژھِ زیادٕ۔ بدکٲری کیٛاہ گژھِ؟ زیادٕ۔ پتہٕ فرمووُکھ حدیث پاکس منٛز، ثلاثا لا تؤخروها۔ فرمووُکھ صحابہ، ترٛٮ۪ن چیٖزن منٛز کٔرۍزیو نہٕ تاخیر کینٛہہ، بلکہِ یہِ کٔرٕکھ حضرت علی رضی اللہ عنہس نصیحت۔ فرمٲیس، علی، ثلاثا لا تؤخروها، ترٛٮ۪ن چیٖزن منٛز کٔرۍزیو نہٕ مؤخری کینٛہہ، تاخیر کینٛہہ۔ کیٛاہ؟ الصلاة اذا وقتها۔ ییٚمہِ ساتہٕ نٮ۪مازِ ہُنٛد وقت آسہِ واتان، جلدی ژھٕنۍزیو ادا کٔرِتھ پننِس وقتس منٛز، قضا بِہزیو نہٕ کرنہِ، تاخیر کٔرۍزیو نہٕ کینٛہہ۔ الجنازة اذا وجبت۔ ییٚلہِ جنازٕ آسہِ واتان، جلدی جلدی ٲسۍزیو جنازٕ پران۔ اَمی چھُ فقہاء کرامو لیوٚکھمُت، اگر نٮ۪برٕ کنہِ چھُ جنازٕ، کیٛاہ چھُ؟ جنازٕ تیار، یپٲرۍ چھُ فرض نٮ۪ماز تیار۔ مٲنۍ تو تُہۍ 1 بجہِ ہٕنٛز نٮ۪ماز یا شام نٮ۪ماز، ٹھیٖک؟ تُہۍ کٔرۍ، بعض فقہاو چھُ لیوٚکھمُت، فرض نٮ۪ماز کٔرِو ادا، کیٛاہ کٔرِو؟ سُنت تھٲیِو پرنَے، سُنت تھٲیِو، گۄڈٕ کٔرِو جناز ادا، تَمہِ پتہٕ یِیِو پٔرِو نٮ۪مازِ ہٕنٛز باقٕے سُنت۔ یعنی یِیِو سُہ جنازس منٛز جلدی۔ اور بعض فقہاے کرامو لیوٚکھ یتھ پٮ۪ٹھ فتوا تہِ چھُ، نٮ۪ماز کٔرِو فرض ادا، سُنت تہِ پٔرِو، نفل ما لٲگِو تَمہِ پتہٕ پرٕنۍ۔ نفل چھنہٕ جٲیز کینٛہہ، گۄڈٕ ژھٕنِو کیٛاہ پٔرِتھ؟ جناز ژھٕنِو پٔرِتھ۔ اور پتہٕ فرمووُکھ ترٛیٚیِم، علی، اگر خاتوٗن کوٗر گٔے بالغ، کیٛاہ گٔے؟ کوٗر گٔے۔ حضرت علی رضی اللہ عنہس کوٚر نبی اکرم صلی اللہ علیہ وسلمن نصیحت، فرمٲیس، علی، ییٚلہِ کوٗر گژھِ بالغ، پتہٕ یی تٔمِس کورِ اصل پہن رشتہٕ، تاخیر ٲسۍزیو نہٕ کران کینٛہہ، جلدی ژھٕنۍزیو نکاح کٔرِتھ۔ کیٛاہ ژھٕنۍزیو کٔرِتھ؟ نکاح کورِ۔ کورِ رُکزیو نہٕ نکاحس منٛز تاخیر۔ اور یہِ چھُ پوٗرٕ کٔشیٖرِ منٛز ماحول۔ أڑۍ چھِ پرٛاران گۄڈٕ گژھِ کوٗر پانہٕ زینن واجِنۍ بنٕنۍ۔ سمجھ چھا یِوان؟ بہٕ کرٕ نہٕ مُلازمتس اِنکار، بلکہِ یتھ دورس منٛز، برونٛٹھ آسہٕ نہٕ یِم ڈِلؤری وغیرہ سسٹم اوس نہٕ کینٛہہ، ما اوس؟ اللہ تعالیٰ ہس پٮ۪ٹھ اوس یقیٖن، غُربت تہِ اوس، گۄناہ ٲسۍ کم، یِم ڈِلؤری حساب اوس نہٕ کینٛہہ۔ اللہ تعالیٰ اوس بخشٲیِش کران عطا، پَیی ٲس نہٕ لگان شُر کپٲرۍ زاو۔ ژھۄپہٕ دم کٔرِتھ، نہ اوس آپریشن، نہ ٲسۍ ہسپتال۔ آز چھُ گۄناہ تہِ زیادٕ۔ یتھ دورس منٛز چھُس بہٕ دپان، کورِ پرنٲیہُکھ پردس تحت۔ سانہِ کورِ گژھن ڈاکٹر آسنہِ۔ کیٛاہ گژھن آسنہِ؟ مُسلمان گژھِ آل راؤنڈر آسُن۔ وجہ، پگاہ چھُ سانہِ کورِ آپریشن ہاسپٹلس منٛز، تتہِ چھِ سٲری مرد۔ پتہٕ چھِ ییٚلہِ کورِ آپریشن تِم لاگن کرُن، ضروٗری کتھا تٔمۍ سُنٛد جسم چھُنہ تِمن وٕچھُن مردن، چھا؟ حالانکہ ییٚلہِ کہِ تمہِ ساتہٕ اسلامن اجازت چھُ، سۄ چھنہ مجبوٗری۔ مگر بہتر کوٗتاہ گژھِ ہاو اگر کوٗرٕے آسہِ ڈاکٹر، پتہٕ کرِ سۄ کورِ آپریشن، یہِ کوٗتاہ بہتر روزِ۔ ضروٗری کتھا، کوٗر سمجھِ کورِ ہٕنٛدۍ مسٲیِل زیادٕ، چھنہ؟ پردٕ کرٮ۪س، تیٚلہِ تہِ مرد چھُ مردٕے۔ بہٕ چھُس دپان بنٲیہُکھ، مگر مُلازمت باپتھ کورِ نکاحس منٛز تٲخیٖر کرٕنۍ، سۄ چھِ 35 ؤرِش، 36 ؤرِش، یہِ چھُ وُنہِ پرٛاران، ہے گۄڈٕ بٔنِن ڈاکٹر، گۄڈٕ بٔنِن انجینئر۔ مُلازمتس ما چھُ اِنکار؟ بہٕ چھُس دپان اگر یہِ حلال طریٖقس پٮ۪ٹھ کمایہِ، پردس تحت کمایہِ، وٕنکیٚس چھُ ضروٗرت، مگر نکاح گژھِ نہٕ اتھ بُنیادس پٮ۪ٹھ لیٹ گژھُن۔ تِم فون چھِ یِوان نا، تِم مسٲیِل چھِ یِوان، واللہ منٛدچھان چھُ اِنسان۔ ہمشیرن أکۍ کوٚر یَوٕ فون، بہٕ ہٮ۪مہٕ نہٕ ناو کَمہِ ڈسٹرکٕچ، البتہ تٔمۍ کٔر تورے تلقیٖن، دوٚپُن، ژٕ حظ ؤنۍ زِ کُنہِ ساتہٕ میٲنِس مٲلِس گژھِ یہِ کِلِپ کنن، یِم کلام گژھن کنن۔ مےٚ کیٛاہ؟ پتہٕ ؤنۍ تٔمۍ پنٕنۍ عمر 30 ہیوٚر۔ ٹھیٖک؟ دوٚپُن، وۄنۍ گٔیَس بہٕ تیٖژ بے شرم، بہٕ چھَس وۄنۍ مٲلِس یورے وَنان کالچَن، وۄنۍ کَرِکھا مےٚ نِکاح؟ کیٛاہ؟ وۄنۍ کَرِکھا مےٚ؟ مےٚ اوس وجہ۔ دوٚپُن، بہٕ چھَس بدکٲری منٛز مُبتلا گژھان۔ کَتھ منٛز؟ بدکٲری منٛز۔ مٲلِس چھَس دَپان، نِکاح کَر، سُہ دَپان، پانَے کَر سبب۔ کیٛاہ کَر؟ یِم چھِ واریاہ مےٚ نِش کیس، واریاہ۔ دوٚپُن، پَتہٕ ووٚنُم ماجہِ، مےٚ دوٚپ، کم از کم موج چھَنا سَمجھان کورٮ۪ن ہُنٛد دُکھ۔ دوٚپُن، مےٚ دوٚپ، مٔمی، مےٚ کٔرۍتو نِکاح، بہٕ حظ چھَس گۄنہَن منٛز مُبتلا۔ کم از کم یۄس کوٗر یِوان، بہٕ چھَس گۄنہَن منٛز مُبتلا، گوٚو احساسٕے چھُس۔ دوٚپُن، مےٚ ووٚن ماجہِ، موج، ژٕ سَمجھ میٛٲنۍ کَتھ، بہٕ چھَس گۄنہَن منٛز مُبتلا۔ دوٚپُن، ماجہِ دوٚپ، ژےٚ چھُتھا پانہٕ وُچھمُت کُنہِ جایہِ؟ پونٛسہٕ چھِیا؟ دوٚپُن، مےٚ دوٚپ، موج، مےٚ کِتھ پونٛسہٕ؟ دوٚپُن، تٔمۍ دوٚپ، اگر پانَس چھے رۄپیہِ تہٕ کر، اَسہِ چھُنہٕ تیوٗت طاقت کینٛہہ، أسۍ ہٮ۪کو ژےٚ نِکاح۔ یعنی مےٚ دوٚپُس، مطلب، وَنُن کیٛاہ یَژھان؟ دوٚپُن، بہٕ حظ وَنَے ژےٚ دوٚیمٮ۪ن الفاظن منٛز، مول موج چھُ یَژھان، یہِ گژھِ کٲنٛسہِ وۄنۍ گَرٕ گژھٕنۍ یورَے۔ کیٛاہ گژھِ گژھٕنۍ؟ اَسہِ ژھۄٹہِ ہا بوج۔ یعنی تِم دٔرِندٕ صفت مٲلۍ تہِ چھِ موٗجوٗد، یِم دَپان، یِم رۄپیَس 5 لَچھ، 6 لَچھ بَچَن، کوٗر گژھِ یورَے کٲنٛسہِ وۄنۍ گَرٕ، استغفر اللہ، اَمہِ کھۄتہٕ تہِ چھا زوال کانٛہہ اُمتَس؟ پَتہٕ چھِ أسۍ دَپان، ہے، غٲرو لُٹو عزت۔ اے کیٛاہ؟ دل کے پھپھولے جل اٹھے سینے کے داغ سے، اس گھر کو آگ لگی ہے گھر کے چراغ سے۔ بہٕ وَنہٕ نہٕ سورُے خطا چھُ مٲلِس ماجہِ۔ اَتھ منٛز چھُ خطا رۄپیہِ والٮ۪ن تہٕ تِم تہِ چھِ مُجرِم۔ یِمن لرِ چھُ ہمساے غریٖب کورِ مول اور تِمو لٲگۍ 30-30 لچھ خاندرس۔ ضروٗری کتھا، ہُمِس غریٖب مٲلِس پیوٚو تاوَن، پیوٚوُس نہ؟ نبی اکرم صلی اللہ علیہ وسلم فرموو، تۄہہِ چھا پَے برکت وول نکاح کُس چھُ؟ اعظم النکاح برکہ ایسرہ مؤنہ۔ فرمووُکھ، سُہ نکاح چھُ برکت وول، تتھ چھُ خار، تتھ چھُ برکت، تتھ چھُ انوارات، تتھ چھُ رحمت۔ ایسرہ مؤنہ، یُس فضوٗل رسمو تہٕ رواجو نِش بچو، فضوٗلیاتو نِش بچو۔ کٔشیٖرِ منٛز چھُ بدل مِزاج۔ ییٚتہِ چھُ ڈیکوریشن ترٛٮ۪ن ترٛٮ۪ن پورن آسان، چھا؟ گۄڈٕ پٮ۪ٹھَے اگر رسم أسۍ گُزراو، ڈیکوریشن گوٚو خانٛدرس پٮ۪ٹھ۔ گۄڈٕنٮ۪تھ چھِ أسۍ کینٛہہ رسمن منٛز زبردست مُبتلا کٔشیٖرِ منٛز۔ گۄڈٕنٮ۪تھ ییٚلہِ أسۍ نکاح کرو نا، نکاح، گۄڈٕنٮ۪تھ چھِ دَپان، ترٛٲیِو سا پیالس۔ کَتھ؟ ژھٕنِمو اَمہِ ساتہٕ رۄپیَس 10-20 ساس خرچٲیِتھ، سُہ چھُ نوٚن نیران۔ اَمہِ پَتہٕ گٔے پٔژھِل، کیٛاہ گٔے؟ وۄنۍ یِن اورٕ نفر 50، یورٕ گٔے نفر 50، پیوٚو ہُمِس تہِ تاوَن، ییٚمِس تہِ پیوٚو تاوَن۔ گٔے پٔژھِل، نکاح چھُ أتتھٕے۔ گۄڈٕ ٲسا پٔژھِل کَرٕنۍ کِنہٕ گۄڈٕ اوس ژھٕنُن نکاح کٔرِتھ؟ اوس نا؟ کٔرٕکھ پٔژھِل۔ وۄنۍ اگر پٔژھلہِ پٮ۪ٹھ نکاح پوٚرُکھ، تَمہِ پَتہٕ چھِ یِم ؤری تھاوان کَتھ؟ 2 ؤری۔ استغفر اللہ۔ تَتھ ؤریَس منٛز کیٛاہ چھُ گژھان؟ فضوٗلیات۔ عیٖز بٲگۍ گٔے الگ کٔشیٖرِ منٛز، گٔے نا؟ لۄکٕٹ عیٖد چھِ تہٕ نِیِو مہرازَس۔ سُہ تہِ چھُ تورٕ بے شرم آسان، تٔمِس تہِ نہِ تہٕ 30-40 ساسَن، سُہ تہِ چھُ آسان لاگان دھوٗم دھام سان تِم کوٹ۔ عیٖز بٲگۍ گٔے الگ، کیٛاہ گٔے؟ وۄنۍ اگر نہٕ نیٖہَس، تِمَن ہے ہنوٗمان بَنان۔ ہے، یِم چھِ شِکست لد، عیٖز بوگ ہیوٚکُکھ نہٕ أنِتھ۔ بٔڑ عیٖد گٔے الگ، ماہِ رمضان بوگ گوٚو الگ۔ سۄ پھٔنی ؤنی نِیِن نا یِمن، کھیٚیِو گٮ۪و، ژۄچہِ، پھُلکہٕ۔ عیٖز بٲگۍ گٔے الگ، ماہِ رمضان بوگ گوٚو الگ۔ کٕم کٕم بٲگۍ چھِ؟ ہردس منٛز گوٚو الگ، ژوٗنٛٹھیا ووٗنٛٹھیا ییٚلہِ کٕنۍ، پتہٕ چھِ رۄپیس 30-40 ساس خرچاوٕنۍ وۄنۍ۔ لڑکہٕ وٲلۍ چھِ انان، مہرنہِ ہُم چھِ انان۔ ونٛدٕ آو نا، ہتا ژھٕن جلدی نکاح پتہٕ رخصتی کٔرِتھ، یِمو فضوٗلیاتو نِش بچو نا۔ سارن وۄنۍ ونٛدٕ بٲگۍ، ہُم انن الگ، جاکٮ۪ٹ چھُس نیُن، بنیان چھَس نِنۍ، موزٕ چھُس نیُن۔ ہُتہِ چھُنہٕ ہُہ لڑکہٕ وول، تٔمِس تہِ چھَنہٕ سۄسرایا گژھان کینٛہہ۔ اہن، مے اَتہِ زِندَے لاش چھِ اَنٕنۍ تُلِتھ، بہٕ کیٛاہ چھُس یہِ رٹان؟ دَپان، نہ حظ، مےٚ نہ حظ کٔر ڈِمانٛڈ۔ ہتا ییٚلہِ نہٕ، یہِ کیٛاہ روٚٹُتھ کیٛاہ؟ تیٚلہِ کٔرۍ زِ اَتھ 10 دۄہ برونٛٹھٕے فون، وٕچھِو ڈِمانٛڈ کیٛاہ گٔیے نہٕ۔ یہِ ٲس نہ 10 دۄہ برونٛٹھٕے کورِ وٲلِس کَرُن فون، یور نہ حظ أنۍزیو کِہیٖنۍ، اوس نا؟ نہ حظ، تیٚلہِ ہٮ۪کہٕ بہٕ نِکاح پھٕٹرٲیِتھ اگر تُہۍ یورٕ أنِو۔ توٚتام بیٚہون ژھۄپہٕ کٔرِتھ۔ وۄنۍ ییٚلہِ اَندَر سیٚدے نا اَٹیچی جورا، ہتا حظ، یہِ نَے اوس ضروٗرتھٕے، ہے نہ نہ، ٲکھِتھ نہ پَتہٕ۔ ٲکھِتھ پَتہٕ لَگان ڈرامہ باز تہٕ کٔشیٖرِ ہِنٛدٮ۪ن تہٕ کُپوٲرۍ ڈرامہَن۔ ٲکھِتھ لَگان ہیہَر باز فون، ہے پاپا جی، یہِ نَے اوس ضروٗرتھٕے، ہتا جِگرا۔ یہِ ہا اوس 10 دۄہ برونٛٹھ کَرُن فون، پاپا جی یور گژھِ نہٕ واتُن ٲکھِتھ۔ الگ الگ۔ اور پتہٕ کیٛاہ چھُ گژھان؟ اکثر آزمٲیِو تُہۍ کٔشیٖرِ منٛز، یِمن نکاحن، نکاح پوٚر، پتہٕ تھوٚو اَسہِ رخصتی تام، خاندرس تام ٹایم، ؤری ڈوٚڈ ؤری۔ اکثر وٕچھِو تُہۍ، تِمن منٛز چھُ فتنہٕ بنان۔ کیٛاہ چھُ بنان؟ فتنہٕ۔ عیٖز بوگ گژھِ نہٕ پیوٚن، بٔڑ عیٖز بوگ گژھِ نہٕ پیوٚن، ونٛدٕ بوگ گژھِ نہٕ پیوٚن، فتنہٕ وۄتھن۔ کیٛاہ وۄتھن؟ خاندر چھُ کرنَے، اوٚتام گٔژھتن تِمن ژور لڑکہٕ خاندانس منٛز پاس، ژوروٕنی چھُ رۄپیس 2-2 ساس نِنۍ، چھا مُبارکس گژھُن؟ اگر نہٕ گوٚو، خاندرٕے پھٕٹی۔ بہتر اوس، لڑکن وٕچھ کوٗر آیا پسند، ژھٕنِو سا نکاح أتھی کٔرِتھ، أتھی کٔرِو رخصتی، منٛز کنہِ ما تھٲیِو تاخیر۔ شارٹ۔ کورٮ۪ن سۭتۍ کٔرِو خاص انصاف۔ اور نمبر 2 چھُ اسلام۔ اَسہِ چھُ باسان اسلام چھُ ییٚتھٮ۪ن مول موج ڈٔٹِتھ وۄنۍ أتھٕے چھُ کرُن تہٕ أتھٕے چھُ کرُن۔ نہ۔ اَمِچ ییٚتہِ کیٛازِ چھُ خاندر کٔرِتھ، نکاح کٔرِتھ تہٕ کٔشیٖرِ منٛز مرد گژھان پننہِ گرٕ واجنہِ ورٲے لُکہٕ ہٕنٛزن زنٮ۪ن سۭتۍ بدکٲری منٛز مُبتلا؟ زنہِ کیٛازِ چھِ گژھان پنُن خاندار ٲسِتھ مُبتلا بدکٲری منٛز؟ بہٕ وَنہٕ نہٕ سٲری۔ سٲری چھِنہٕ ہِوی۔ اکثریت چھِ یِم کیس یِوان دَپان خاندرٕ وٲلۍ بِگڑے، اَنہُرٮ۪ن چھُ فرق۔ وجہ چھُ، آز چھُ نکاح گژھان لڑکہٕ سٕنٛدِ خوشی پٮ۪ٹھ، کورِ ہٕنٛدِ خوشی پٮ۪ٹھ کینٛہہ۔ کم از کم شُر گوٚو بالغ، أمِس پرٛژھو، گوٚبرا، خوشی ما کُنہِ جایہِ؟ پتہٕ دی مول موج نظرا، دیٖندٲری چھا؟ سمجھ چھا یِوان؟ گرٕ چھا شریٖف؟ رلوُن چھا؟ دیٖن چھا؟ لڑکی دوٚپ کُنہِ جایہِ، مولا، مےٚ چھِ فلٲنۍ جایہِ خوشی، یہِ چھُنہٕ عٲب۔ کم از کم بدکٲری ہٕنٛز دعوت مہ دِژٕن، نکاحس پٮ۪ٹھٕے کھوٗجِن زبان۔ مول گژھِ خۄش گژھُن، میانہِ کورِ تھوٚو از تام میون عزت سلامت۔ از ووٚنُن نکاحس پٮ۪ٹھ، اوٚبجی، بہٕ کرٕ فلٲنۍ جایہِ خاندر، یہِ چھُنہٕ عٲب۔ کر دو، اگر رشتہٕ منٲسب چھُ۔ اتھ کیٛاہ ہٹ دھرمی کرٕنۍ؟ اسہِ ییٚلہِ نہٕ کورٮ۪ن، مےٚ پوٚر أکِس جایہِ نکاح، یہِ چھُ میانہِ زندگی منٛز واقعہٕ آمُت پیش۔ مگر لڑکہٕ وٲلۍ گٔے، نکاح تہِ اوس تَمی ساتہٕ پرٕنۍ، مہرِنۍ تہِ کیٛاہ ٲس اَنٕنۍ؟ رخصتی تہِ ٲس تَمی ساتہٕ۔ ممبرس پٮ۪ٹھ چھُس واللہ العظیم۔ تہٕ وۄنۍ ییٚلہِ مےٚ دوٚپُکھ، مہرِنہِ ہِنٛدِ طرفہٕ اوس تِمو، مےٚ دوٚپ، مہرِنۍ تھٲیِن ییٚتھی پردس منٛز۔ دوٚپُکھ، سُہ حظ اَپارِ وکالت کرنہِ چھُ، ماما کِنہٕ کیٛاہ اوسُس؟ تہٕ مےٚ دوٚپُس، تۄہہِ پرٛژھوا کورِ؟ دوٚپُکھ، اہن حظ۔ مےٚ دوٚپُس، بیٚیہِ اَکہِ لَٹہِ یی توس پرٛژھِتھ۔ بہٕ چھُس نہٕ یِمَن یی وَنان۔ تہٕ اورٕ آو خبر پِتُر بوے اوس سا کِنہٕ کیٛاہ، دوٚپُن، حافظ صٲب، مہرِنۍ چھِ دَپان، بہٕ کَرٕ ہا پردس منٛز حافظ صٲبَس سۭتۍ کَتھ اَکھ۔ مےٚ دوٚپُس، کانٛہہ پرواے چھُنہٕ۔ مےٚ دوٚپ، مسلہٕ ما آسہِ مۄہرَس مُتعلِق؟ دوٚپُن، بہٕ حظ وَنَے پوٚز، مےٚ چھُنہٕ یہِ نکاح قبوٗل۔ مےٚ دوٚپُس، اَپارے ؤکیٖل بِہِتھ چون مام، تَتے گواہ مول پِتُر بیترِ، یِم کیٛاہ؟ دوٚپُن، یِمَن تھاو قسم قرآنِ مجیدس پٮ۪ٹھ، مےٚ پرٛژھوا؟ مےٚ دوٚپُس، تیٚلہِ کیٛاہ؟ دوٚپُن، یہِ حظ چھُے لٔڑکہٕ سٕنٛدۍ مٲلۍ تہٕ میٲنۍ مٲلۍ کوٚرمُت، ییٚلہِ أسۍ بیڈَس پٮ۪ٹھ ٲسۍ نا، زٮ۪نہٕ وِزِ، یِمو کوٚرمُت وعدٕ، یِمن کرو بڑِ نکاح۔ ییٚتہِ چھُنہ سُہ وعدٕ کران۔ ہاے، بہٕ چھُس دپان، گوٚو کیٛاہ کٔشیٖرِ؟ ہُم چھِ وۄنۍ، ہُمن وۄنۍ دۄد چانَے۔ ہُمو آسان ژھُنمُت وعدٕ کٔرِتھ، یِمن کرو بڑِ نکاح۔ بس، وۄنۍ چھُ اٹکِتھ أتھۍ پٮ۪ٹھ، یِمن کرو بڑِ۔ ہُہ بنۍتن شرٲبۍ، نہ، اَسہِ چھُ وعدٕ کوٚرمُت۔ سمجھ چھا یِوان؟ ہُہ ٲسۍتن پھُکی کٲم کران، ہے، اَسہِ ہے زبانَے دِژمٕژ۔ وۄنۍ ییٚلہِ یِمو منٛز أکۍ سُنٛد مول گُزریو، یہِ چھُ دپان، مےٚ ٲس تٔمِس جنت گارس دِژمٕژ زبان۔ کیٛاہ؟ ہے، بہٕ بدلاو نہٕ کینٛہہ، سۄے قبرِ منٛز تہٕ وویا تا۔ نکاح اوس وۄنۍ تۄہہِ دۄن کرُن۔ تہِ کیٛاہ گوٚو وعدٕ؟ نابالغ شُرۍ، تۄہہِ کوٚروٕ وعدٕ۔ بے دیٖنی کۭژاہ چھِ ییٚتہِ؟ چھا اکثر نکاح یِمٕے گژھان؟ شُر گوٚو بوٚڑ، بالغ گوٚو، ادٕ چھُ أمِس نکاح ترٛاوُن ذہنس منٛز۔ تۄہہِ چھا پَے، أسۍ چھِ شُرٮ۪ن کران ذہن اَمہِ سۭتۍ تہِ خراب۔ بدکٲری ہٕنٛدۍ دروازٕ چھِ یَلہٕ گژھان۔ کُنہِ ساتہٕ چھِ نابالغ کورِ ہن آسان اَتھٮ۪ن، تٔمِس چھُنہٕ آسان اُکُن اِنٹٮ۪نشن۔ یورٕ چھُس وَنان مول، ہے موج، گژھ ژٕ بٔڑ، پننِس نیٚچوِس سۭتۍ کرے نکاح۔ ژاو تٔمِس ذہنس منٛز۔ منٛزٕ چھُ لڑکس دپان، ژےٚ کرے بہٕ پننہِ کورِ سۭتۍ نکاح۔ اسہِ چھُ باسان سُہ مذاق، کیٛاہ چھُ باسان؟ مگر أمِس نابالغ شُرِس بِچٲرِس چھُنہٕ فہم آسان، أمِس چھُ ذہنس منٛز روزان، مےٚ ووٚنُکھ ییٚمِس سۭتۍ کرہوے نکاح، مےٚ ووٚنُکھ ییٚمِس سۭتۍ کرہوے، یِم ہیٚکن نہ بدکٲری منٛز مبتلا گٔژھِتھ۔ یِم چھِ باریٖکی مسلہٕ، اُکُن چھِنہٕ أسۍ دیانٕے دِوان۔ بہرحال، اسلامن ووٚن، ییٚلہِ تُہۍ نکاح کٔرِو، گوٚبرٕ سٕنٛز کورِ ہٕنٛز رضامندی تھٲیِو مدِ نظر۔ کیٛاہ تھٲیِو؟ ہاں، سۄ رضامندی چھَنہٕ تِہنٛز تھاوٕنۍ مدِ نظر کینٛہہ، مطلب، کورِ دوٚپ، بہٕ کرٕ بہرِس سۭتۍ۔ سمجھ چھا یِوان؟ یا لڑکہٕ چھُ دپان، مےٚ چھِ کرٕنۍ بٹہٕ لڑکی سۭتۍ۔ سۄ رضامندی چھَنہٕ قبوٗل۔ مُسلمان کوٗر آیہِ پسنٛد، پتہٕ وٕچھو دیٖنی مزاج چھا، ضدس پٮ۪ٹھ اٹکو نہٕ۔ کیٛازِ ییٚلہِ ژٕ یِمن خلاف دٮ۪ماغ مُطابق نکاح کرکھ، یِم روزن نکاح پتہٕ بدکٲری منٛز مُبتلا، روزن نہ۔ بہرحال، اسلامن ووٚن تمہِ پتہٕ، وۄنۍ ییٚلہِ تُہۍ یہِ کوٗر أنۍہوٗن کانٛہہ، أمِس کٔرِو سا مۄہر ادا۔ کیٛاہ کٔرِہوس؟ اہن سا، بدکٲری ییٚلہِ گژھِ، بدکٲری پٮ۪ٹھ چھِنہ أسۍ پونٛسہٕ دِوان۔ اسلامن دوٚپ، ییٚلہِ تُہۍ حلال طریٖقس پٮ۪ٹھ کوٗر أنۍہوٗن، کورٮ۪ن چھُ آسان دِل عٲیِل، أمِس دِیِو سا تحفہٕ۔ کیٛاہ دِیہوس؟ گفٹ۔ مۄہر کٔرِو ادا۔ یہِ مۄہر چھُنہٕ یہِ کینٛہہ کہِ ژےٚ ہیٚژٕتھ مٔلۍ کوٗر۔ انسانس چھُنہٕ قۭمتھٕے۔ وۄنۍ چھُ مۄہرس منٛز تہِ ژوٗرِ گژھان، چھَنہ؟ مۄہرس چھِ زٕ قٕسم۔ کٔژ قٕسم؟ اکھ گوٚو مہرِ معجل عینہٕ سۭتۍ، بیٛاکھ گوٚو مہرِ معجل ہمزہ سۭتۍ۔ مہرِ معجل گوٚو یُس نکاح پتہٕ سۭتۍ چھُ پٮ۪وان ادا کرُن أتھی۔ معجل گوٚو لڑکہٕ والٮ۪و دوٚپ، مۄہر حظ گوٚو اَسہِ فرض وٲجِب، مگر أسۍ دِمو یہِ ڈسمبر کِس 30مِس ڈیٹس پٮ۪ٹھ۔ توٚتام چھَنہٕ خاندارنہِ حق کینٛہہ 30مِس ڈیٹس پٮ۪ٹھ، توٚتام کیٛاہ کرِ سۄ وُگراے خاندارس، ٹھیٖک؟ 30 ڈیٹ ووت، خاندارس چھُ ادا۔ بہرحال، ہُہ مۄہر یا یہِ مۄہر، اُدھار تھوٚو نا تانۍ کُنہِ ڈیٹس تانۍ، یہِ أتھی دیُت نا۔ اگرے مۄہرس انکار کوٚر، یعنی لڑکہٕ والیو دوٚپ، "لیکھ سا لچھ رۄپیہِ"، ٹھیٖک، 50,000 کٔرِکھ ادا، 50,000 دوٚپُکھ، تِم حظ دِمو 30مہِ ڈیٹ۔ کر؟ رُخصتی گٔے نا؟ 30مِس ڈیٹس تام چھُ اسلام دپان، کورِ ژٕ کٔرۍ زِ نہٕ وُگراے۔ 30م ڈیٹ ووت، کورِ دوٚپ أمِس، "مےٚ دِ مۄہر۔" دوٚپنس، "تۄہہِ، اَسے کوٚرُے تتہِ گِنٛدنہٕ ہنا، سُہ کتہِ انو ژےٚ دِمہوے؟" امہِ پتہٕ اگر خاندار أمِس زنہِ نِش ہم بستری کرِ، یہِ چھُ حرام بدکٲری۔ کیٛاہ چھِ؟ اگر کانٛہہ شُر زاو اتھ دوران، ییٚلہِ تٔمۍ مۄہرس انکار کوٚر، سُہ چھُ ولد الزنا۔ کیٛاہ چھُ؟ سُہ چھُنہٕ حلال۔ مۄہرس منٛز چھِ لڑکہٕ وٲلۍ آز دھوکہٕ دِوان۔ واللہ العظیم اوسُس بہٕ یوے کینٛہہ دۄہ برونٛٹھٕے فٲصلس۔ واللہ العظیم۔ پوٚز چھُ، اللہ تعالیٰ رٹہِ مگر اپُز وَنہٕ، مگر یِم چھِ اَمہِ موٗجوٗب یِم واقعہ وَنان، عبرت لگہِ۔ نکاح چھُ پوٚرمُت مےٚ، نکاح چھُ پوٚرمُت مےٚ، خطبہٕ تہِ دیُت مےٚ، ایجاب و قبول تہِ کوٚر تَتھ نکاحس مےٚ۔ پنٕنۍ کوٗر اَسہِ، پننے خاندانٕچ، وۄپر چھنہٕ، مطلب قریبی، واریاہ قریبی۔ ہمساے گامس منٛز گوٚو تٔمِس نکاح، رٮ۪بنس ہمساے گامٕے، ہمساے گامس منٛز گوٚو نکاح۔ تِمو چھِ لیکھنٲومٕتۍ تَمہِ ساتہٕ، سُہ چھُ مے لیوٚکھمُت۔ 40,000 کِنہٕ کیٛاہ گوٚو نقد، باقٕے گوٚو دوٗن 5 لچھ کِنہٕ کیٛاہ سۄن۔ ٹھیٖک؟ اکھ مسلہٕ کرٕ بہٕ تۄہہِ ییٚتھٮ۪ن واضح۔ اڑٮ۪ن لُکن چھُ شاید ذہنس منٛز، نہ، سۄن ہٮ۪کو نہٕ مۄہرس منٛز لیکھِتھ کینٛہہ۔ نہ، نقد دِمو، سۄن دِمو، چٲنۍ دِمو، یہِ کینٛژھا دِمو، یہِ ہٮ۪کو مۄہر أسۍ۔ اور یہِ مۄہر گوٚو، تتھ سۭتۍ چھِ آسان صرف ملکیت کورِ ہٕنٛز، تتھ چھُنہٕ لڑکہٕ سُنٛد حق۔ ہاں، نکاح پتہٕ دپہِ کوٗر تٔمۍ مۄہرٕ منٛز خاندارس، "ژٕ کر بزنس، بہٕ دِمے رۄپیہِ لچھ مۄہرٕ منٛز۔" یہِ چھُ جٲیز، یہِ کیٛاہ چھُ؟ تٔمۍ سٕے دِیا یا قرض دی، سُہ چھُ جٲیز۔ مگر خاندار ہیٚکہِ نہٕ تتھ قبضہٕ کٔرِتھ ناجٲیز۔ لیکھنووُکھ دوٗن 5 لچھ۔ کورِ ہٕنٛدٮ۪ن یُس مول موج چھُ، تِمن اوس نٮ۪بر گژھُن۔ تِمو چھُ کینٛہہ تام پتہٕ ووٚنمُت لڑکہٕ والٮ۪ن، "اَسہِ تھٲیتو یہِ سۄن پانس سۭتۍ، اَسہِ چھُ نٮ۪بر گژھُن۔" تِمو چھُنہٕ مونمُت۔ وۄنۍ ووٚنُکھ بینک والٮ۪ن، "اَسہِ رٔٹتو سۄن پانس سۭتۍ۔" بینک والٮ۪و دوٚپُکھ، "أسۍ حظ چھِ ییٚتہِ وزن کران، یوٗتاہ تُہۍ تھٲیِو تیوٗت دِمو أسۍ واپس۔" ضروٗری کتھا، وزن چھُنہ ضروٗری۔ تتھ ییٚلہِ وزن کوٚرُکھ، ریٹ کوٚرُکھ، سُہ درٛاو 2.5 لچھ۔ کوٗتاہ؟ نکاح وِزِ تِمو ووچر دِتمٕتۍ، تِم چھِ مےٚ وٕچھمٕتۍ، تِم چھِ ریٹس۔ ووچر ورٲے ما ترٛاوہا؟ نکاح چھُ پرنومُت مے، فٲصلہٕ تہِ گوٚو مے۔ نکاح اوس کٔرِتھ، رُخصتی چھنہٕ وٕنہِ گٔمٕژ، مگر وۄنۍ اوس تتھ یَوٕ فٲصلہٕ۔ مےٚ ووٚن پتہٕ تٔمِس لڑکہٕ سٕنٛدِس مٲلِس، مےٚ دوٚپُس، "ژٕ وَن تہٕ مےٚ، یہِ ژوٗر کیٛازِ کٔروٕ، یہِ دھوکہٕ کیٛازِ دِتوٕ؟" ضروٗری کتھ وَنُن چھُنہ۔ مےٚ دوٚپُس، "یہِ دھوکہٕ کیٛازِ دِتوٕ تۄہہِ؟" دوٚپُن، "ژےٚ چھے حظ پَے، اَسہِ چھُے اوٚنمُت باہ خۄدا برابر تیٖتِس۔" مےٚ دوٚپُس، "اچھا، باقٕے کَتہِ؟" دوٚپُن، "مےٚ تھوٚو سُہ گَرِ، مےٚ دوٚپ، یِم کورِ وورِ چھِ دِوان چکرا چکرا عیٖزن ویٖزن پٮ۪ٹھ، اکھ اکھ تانا آسن۔" نہ، یہِ چھا کانٛہہ کتھ؟ یہِ چھا کانٛہہ کتھ؟ تُہۍ وٕچھِو ڈاکوٗ کیٛاہ چھُ۔ اور بیٚیہِ نہٕ معموٗلی کینٛہہ۔ لڑکہٕ چھُ دیٖندار، دیٖندار کر حظ دیٖندار؟ یہِ گوٚو دیٖندارن ہُنٛد حال۔ ژوٗرٕ لاجکھ مۄہرس کرنہِ، لیکھان ہنا لیکھ حظ 10 لچھ، أمِس پَے یہِ چھُنہ گِنٛدنہٕ ہنا، لیکھ حظ 10، نٮ۪برٕ دَپان، ہے، سُہ کٔمۍ دیُت تہٕ سُہ کٔمۍ روٚٹ، سُہ کٔمۍ دیُت تہٕ، ہتا یہِ ہا حرام، یہِ ہا چھُ حرام۔ تیُتُے ترٛٲیِو کھور یوٗتاہ وُڑُن آسہِ۔ کورِ وٲلِس دوٚپُکھ، اَمی ژٕ مہ کر ڈِمانڈ تَمہِ حسابٕچ کینٛہہ، لٔڑکہٕ والٮ۪ن پیٚیہِ لون کَڑُن۔ سمجھ چھا یِوان؟ لٔڑکہٕ وٲلِس دوٚپُکھ، تَمی تیوٗت کم مہ دِ کینٛہہ، کورِ گژھِ نہٕ باسُن کینٛہہ بہٕ چھَس کمزور۔ تیٚلہِ کوٗتاہ دِیِو؟ فرموکھ، مۄہر دِیِو تیوٗتاہ، یوٗتاہ اَتھ خاندانَس منٛز باقیَن کورٮ۪ن آسن یا ہمسایہِ گٔری منٛز، تیوٗتاہ دیٖہُس۔ مگر مۄہر چھُ ضروٗر کَرُن ادا۔ تُہۍ وٕچھِو کورٮ۪ن سۭتۍ ڈاکوٗگی کیٛاہ چھُ۔ اَمی چھُس بہٕ کران نکاح خانن تمامن اعلان۔ ییٚمہِ ساتہٕ نکاح پرنٲیِو، بہٕ وَنہٕ نہٕ سٲری لٔڑکہٕ وٲلۍ چھِ ہِوی، مگر یِمن رٔٹِو ووچر، سۄن وٕچھِو اَتھو، کیٛازِ یِمو لوگ وۄنۍ دھوکہٕ دِنۍ۔ استغفر اللہ، یہِ چھُ بدکٲری۔ آز چھُ مےٚ سمجھ یِوان، رسول اکرم صلی اللہ علیہ وسلم فرمو، ٲخر زمانس منٛز کرن بعض بدکٲری۔ تتھ چھُ اکھ وجہ، مۄہر آسہِ نہٕ ادا گوٚمُت، تِم آسن ہم بستری کران، یہِ آسہِ نہٕ بدکٲری منٛز؟ آسہِ نا؟ آز چھُ یِوان نبی صٲبٕنۍ حدیث سمجھ۔ یہِ تہِ چھُ تتھ منٛز اکھ چیٖز۔ یہِ چھُ وسیع ٹاپک۔ انشاءاللہ اللہ تعالیٰ سُنٛد یژھُن اوس، اتھ پٮ۪ٹھ کرٕ بہٕ بیٚیہِ کینٛہہ نُقطہٕ گہرٲیی منٛز بیان۔ اللہ تعالیٰ دِنۍ صحیح فہم، صحیح سمجھ، عمل کرنُک توفیق۔